السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ اکھ کشمیٖرُک لڑکہٕ، ییٚمِس ناو چھُ عبید احمد، یُس سلمان خانس پتہٕ پتہٕ پاگل گوٚمُت، دپان مےٚ ہسا چھُ سلمان خان پرٛٮ۪تھ کُنہِ جایہِ یِوان اَتھِ اور بہٕ چھُس سلمان خاننہِ فِلمہِ آسان راتس دۄہس وٕچھان۔ یُتُے یوت نہٕ کینٛہہ، أہنٛدۍ گرِکۍ کِتھ پٲٹھۍ چھِ ودان اور أمِس سۭتۍ کیٛاہ کیٛاہ معاملہٕ گوٚو، تہِ وٕچھِو تُہۍ یتھ ویڈیو کلپہِ منٛز۔ اور یہِ نفر چھُ سلمان خان سٕنٛدۍ پٲٹھۍ پکان تہِ، سلمان خانٕنۍ طریٖقہٕ اپنٲومٕتۍ۔ یُتُے یوت نہٕ کینٛہہ، سلمان خانس چھُ یہِ مِلیومُت تہِ۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، ویڈیو کلپ وٕچھزیو اینڈس تام، بہٕ تارو تۄہہِ لاسٹس پٮ۪ٹھ فُل ڈِٹیلزن منٛز سمجھ۔ بیٚیہِ اگر نہٕ چینل چھو سبسکرایب کٔرمٕژ، آز کٔرزیو ضروٗر سبسکرایب، کٔرِو وۄنۍ مہربٲنی کٔرِتھ سبسکرایب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ۔ ہم تم اتنے چھید کریں گے، کنفیوز ہو جاؤ گے، سانس کہاں سے لو اور باندھے کہاں سے۔ لٲگۍ فوٹو ووٹو، تِم حظ گٔے، یہِ گوٚو پاگل سیوٚد، تِم لٲگۍ أمۍ پتہٕ برونٛہہ، پتہٕ حظ ووت یہِ پاگل خانہٕ تہِ، پتہٕ حظ کوٚر أمۍ تمام ڈاکٹرن ہُنٛد علاج، مگر اندان چھُنہٕ کِہیٖنۍ، یہِ چھُ پنُن دود برابر کٔڑِتھ، ییٚتہِ سلمان خان تتہِ بہٕ، یہِ چھُ برابر تی ونان، ییٚتہِ سلمان خان تتہِ بہٕ۔ دۄیہِ لٹہِ حظ سمکھوو یہِ تتہِ سۄنہٕ مرگہِ، دۄشوے لٹہِ ونیوس تٔمۍ کیٛاہ گژھِ، اِمداد گژھِ یا پونٛسہٕ گژھِ یا کیٛاہ گژھِ یا، دوٚپنس نہ، ییٚتہِ ژٕ تتہِ بہٕ۔ نیوٗ مینٹل ہسپتال۔ تتہِ کوٚرُم ایڈمِٹ 15 دۄہ۔ تتہِ بنایس تمام فایلہٕ۔ سلمان خان، أمِس ٲسۍ نا انٹرویو ہٮ۪وان دۄہس دۄہس۔ تتہِ چھِ تِم ریکارڈ أمۍ سٕنٛدۍ، سلمان خانٕنۍ تتہِ لٔگِتھ مینٹل ہسپتال۔ پتہٕ آم 15 دۄہ، کھوسس سُہ مس پتہٕ، سُہ تیری نام مس کھوسس پتہٕ تٔتی۔ کتہِ مینٹل ہسپتال؟ أمۍ سٕنٛز باڈی ٲس یِتھ کٔنۍ، یہِ چھُ ووٚتھمُت آز دواہو سۭتۍ۔ پیٖر دوا دِتھ، پیٖرن فقیٖرن، مےٚ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ ییٚتہِ منٛز گژھان راتس شبس، منٛگان خۄدایس، مےٚ گوٚژھ سلمان خان مِلُن۔ راتس دۄہس آسان۔ بیٚیہِ چھِ وَنان یہِ، مےٚ چھُ یقیٖن، مےٚ مِلنایہِ خۄداے سلمان خانس سۭتۍ۔ یہِ چھُ وَنان یی، مےٚ چھُ یقیٖن، بہٕ چھَس دَپان، ہتا سُہ کَتہِ رٔٹی ژےٚ؟ سُہ کیٛاہ کٔری ژےٚ؟ ژٕ کیٛاہ چھُکھ؟ تٔمۍ سٕے کۄم کۄم فین چھِ پتہٕ پتہٕ، ژےٚ کیٛاہ رٔٹی یہِ؟ یہِ چھُ مےٚ دَپان، تِم چھِنہٕ سوالٕے، مےٚ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ، بہٕ مِلہٕ تَس سۭتۍ۔ أمۍ چھُ عہد کوٚرمُت۔ افسوس دنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، پتو لاکن وُچھتہٕ کم کم مزار وٲتۍ۔ یُس یہِ لڑکہٕ چھُ، أمِس چھُ سلمان خان ژامُت رگن رگن منٛز۔ یہِ چھُ ونان، مےٚ ہسا چھُ سلمان خان یِوان پرٛٮ۪تھ کُنہِ جایہِ اَتھِ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ بہٕ چھُس سلمان خاننہِ فِلمہٕ وٕچھان۔ تَمہِ پتہٕ چھِ أہنٛدۍ گرِکۍ ونان، یہِ ہسا مِلو تہِ اَسہِ سلمان خانس سۭتۍ۔ سلمان خانن ووٚن أمِس، ژےٚ کیٛاہ گژھِ، رۄپیہِ گژھنَے یا کیٛاہ گژھِ، بہٕ دِمے ژےٚ۔ لیکن أمۍ چھُس ووٚنمُت، مےٚ نسا چھُنہٕ کِہیٖنۍ تہِ ضوٚرتھ، ییٚتہِ ژٕ تَتہِ بہٕ۔ کٲشِر پٲٹھۍ، یہِ ژٕ کرکھ تی کرٕ بہٕ۔ ژےٚ ہِش چھِ مےٚ باڈی تہِ بناوٕنۍ۔ حالانکہِ أہنٛدۍ گرِکۍ چھِ ونان، أمِس ٲس باڈی تہِ سلمان خانس ہِش۔ اور تَمہِ پتہٕ کیٛاہ کٔر کٲم؟ تَمہِ پتہٕ کھیوٚو أمۍ واریاہس کالس دوا، اَسہِ کریو أمِس علاج، لیکن یہِ گوٚو نہٕ تَمہِ پتہٕ تہِ ٹھیٖک کِہیٖنۍ نہٕ۔ وۄنۍ چھُ تۄہہِ لُکن تام، مہربٲنی کٔرِتھ أمِس خٲطرٕ کٔرِو دُعا۔ وَتھ چھَنہٕ چُنمٕژ، غلط چھُس گوٚمُت زندگی منٛز۔ اور وۄنۍ کٔرتو اَسہِ خٲطرٕ دُعا، خۄدایا أمِس گژھِ یِم ہیبِٹ ژَلٕنۍ۔ تُہۍ وٕچھِو سانہِ کٔشیٖرِ منٛز کیٛاہ کیٛاہ چھُ آسان۔ باقٕے کومٮ۪نٛٹ سیکشن منٛز ؤنۍزیو ضروٗر اَتھ پٔتۍ کِنۍ یِم کَم اثرات چھِ، یہِ کَمہِ سۭتۍ چھُ اِنسانَس گژھان؟ کیٛاہ یہِ چھا اِنسانَس فِلمہٕ وٕچھنہٕ سۭتۍ گژھان؟ کیٛاہ یہِ چھا اِنسانَس غلط وَتھ چُننہٕ سۭتۍ گژھان؟ کہِ اَمِکۍ اثرات ؤنۍزیو مےٚ تُہۍ کومٮ۪نٛٹ سیکشنَس منٛز، یہِ کَمہِ سۭتۍ چھُ گژھان۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر، بیٚیہِ کٔرزیو انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے چھُو اللہ حافظ۔